الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنا نسألك التقى والعفاف والغنى. اللهم إنا نسألك التقى والعفاف والغنى. اللهم إنا نسألك التقى والعفاف والغنى. اللهم طهر قلوبنا من النفاق. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس معبودِ برحقس کُن، یُس عرشس پٮ۪ٹھ روٗزِتھ فرشہِ کٮ۪ن لوٗکن پٮ۪ٹھ پنُن رحم و کرم کرن وول چھُ، ییٚمۍ پروردگارن اسہِ مسلمانن زٕ خوشی کرِ عطا، عید الفطر تہٕ عید الاضحیٰ۔ مگر یِہے خوشی، یِہے مسرت گوٚو از اسہِ مسلمانن غمن تہٕ پریشٲنین اندر تبدیل۔ اسہِ ہیوٗ مسلمانن ہر طرفہٕ وٕنکٮ۪ن پریشٲنی، مسلمانن پٮ۪ٹھ ظُلم، مسلمانن پٮ۪ٹھ زیادتی۔ مگر یہِ کٔمۍ کوٚر؟ یہِ چھِ أسۍ پننٮ۪ن اتھن ہٕنٛز کمٲے۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ مُسلمان اوس مُسلمان سُنٛد بوے۔ یہِ بیان کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، المسلم اخو المسلم، مُسلمان چھُ مُسلمان سُنٛد بوے۔ مگر یِہوٚے مُسلمان بنیو مُسلمان سُنٛد دُشمن، مُسلمان سُنٛد قٲتِل، مُسلمان سُنٛد ظٲلِم۔ اور یہِ چھِ اَسہِ پنٛنٮ۪نٕے اَتھَن ہٕنٛز کمٲے۔ یِہوٚے آو اَسہِ پانَس بکار۔ لہذا گژھِ مُسلمانَس یاد تھاوٕنۍ سۄ تعلیٖم، یۄس تعلیٖم کائناتَس دِژاے محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ یہِ سوزاے رب العالمیٖنَن سانہِ خٲطرٕ بٔڑ بارٕ نعمت۔ واذکروا نعمت اللہ اذ کنتم اعداء۔ رب پاوان یاد اَسہِ قرآنِ مجیدس اندر، سۄ نعمت پٲیِو یاد، ییٚلہِ تُہۍ أکِس اکھ سٕنٛدۍ دُشمن ٲسِو۔ مُسلمان اوس، اِنسان اوس اِنسان سُنٛد دُشمن، مگر ربن سوزاے نعمت، أسۍ بنایے محمد عربی صلی اللہ تعالیٰ علیہ وسلم پانہٕ ؤنۍ بٲے بٲے۔ المسلم اخو المسلم، مُسلمان چھُ مُسلمان سُنٛد بوے، مگر یِہوٚے مُسلمان بنیو مُسلمان سُنٛد دُشمن۔ بہرحال، مُسلمانس ییٚلہِ پنُن پان آسہِ بچاوُن، سُہ پکہِ تٔتھۍ تعلیٖم پتہٕ پتہٕ، یۄس تعلیٖم کائناتس دِژ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ سارنٕے چھُ معلوٗم کہِ اکہِ نتہٕ اکہِ دۄہ چھُ ییٚمہِ دُنیا تشریٖف نیُن، بیٚیِس عالمس اندر چھُ گژھُن، تتہِ چھُ کُنِس پانس جواب دیُن۔ لہذا گژھِ مُسلمان پانے سونٛچُن پننہِ خٲطرٕ مےٚ کیٛاہ چھُ کرُن۔ مختصر شاگردانہ الفاظن اندر کرو بیان ابراہیم علیہ الصلوۃ والسلامن یہِ سُنت، یتھ پٮ۪ٹھ عمل کٔر پانہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ پٔتمٮ۪ن دۄن جمعہن اندر بوٗزوٕ تۄہہِ مختصر کینٛہہ کلام ابراہیم علیہ الصلوۃ والسلام متعلق، اور امہِ پتہٕ آز چھُ یی بیٚیہِ تمہِ برونٛٹھ پکو أسۍ، کیٛاہ چھُ ابراہیم علیہ السلام ییٚلہِ درٛاو امہِ عراق منٛز مُلکہِ شامس کُن روان اور پران چھُ، فرماوان چھُ ابراہیم علیہ السلام، وقال انی ذاہب الی ربی سیہدین۔ رب العالمین بیان کران، یاد کٔرِو ییٚلہِ ابراہیم علیہ السلام درٛاو، دوٚپُن، بہٕ گژھٕ پننِسٕے رۄبس کُن، یُس رۄب مےٚ سیٚز وَتھ ہایہِ۔ انی ذاہب الی ربی سیہدین۔ بہٕ ہسا گژھٕ تٔمِس پروردگارس کُن، تٔمِس پننِس رۄبس کُن، یُس مےٚ سیٚز وَتھ ہایہِ۔ ییٚلہِ درٛاو ابراہیم علیہ السلام امہِ مُلکہٕ منٛز بیٚیِس شامس کُن درٛاو، دعا چھُ منٛگان ابراہیم علیہ السلام، رب ہب لی من الصالحین، رۄبا، مےٚ کر تہٕ نیک اولاد عطا، نیک اولاد کر تم عطا۔ بار بار چھُ منٛگان، رب العالمینن کر سوٗزُس یہِ اولاد؟ 83 وُہٕرۍ یا 86 وُہٕرۍ یا 90 وُہٕرۍ چھُ سوزان ابراہیم علیہ الصلوۃ والسلامس اولاد پروردگار۔ پیغمبر ٲسۍ، توٚتام چھُ منٛگان دعا، توٚتام چھُ رۄبس زارٕ پار کران۔ اولاد سُنٛد تمنا چھُ ہر کٲنٛسہِ۔ پروردگارا، نیک اولاد کر عطا۔ یہِ اوس پرٛٮ۪تھ کٲنٛسہِ پیغمبرس تمنا۔ ابراہیم علیہ السلام 83 ؤرین دعا منٛگان۔ امہِ پتہٕ ییٚلہِ رب العالمینس یہِ دعا کٔرٕن، رب ہب لی من الصالحین، رۄبا، صالح اولاد کرُم عطا، نیک اولاد کرُن عطا۔ اور ییٚلہِ پروردگارن یہِ اولاد سوٗزُس، رب العالمین سٕنٛدِ طرفہٕ آے آزمٲیش۔ ترٛاوُن سا یہِ أکِس ریگِستانس اندر، موج ہٮ۪تھ پانہٕ درٛاو سفرس۔ ییٚلہِ ترٛووُن حضرت ہاجرہ علیہا السلام، بیٚیہِ یِہوٚے پنُن فرزند، یُس 83 وُہٕرۍ یا 86 وُہٕرۍ پروردگارن عطا کوٚرُس، ترٛووُن وادی اندر، ترٛووُن بے آب وادی منٛز ترٛووُن تہٕ پانہٕ درٛاو سفرس۔ یِہوٚے خاتوٗن پنٕنۍ خاندارنۍ چھَس ونان، اے ابراہیم علیہ السلام، أسۍ کتھ ترٛٲیِتھ ژےٚ؟ أسۍ کتہِ ترٛٲیِتھ ژےٚ؟ نہ چھُ ییٚتہِ کانٛہہ کُلا، یتھ میوٕ دار کُلا، نہ چھُ کانٛہہ انسانا یور۔ أسۍ ژھٕنۍ ژےٚ ریگِستانس اندر ترٛٲیِتھ۔ اور مگر ابراہیم علیہ السلام چھُنہٕ پتھ کُن نظر دِوان، کیازِ رۄبہٕ سُنٛد چھُ حُکُم، نیر سا ہجرت کرنہِ، آزمٲیش رۄبہٕ سٕنٛدِ طرفہٕ، اولاد ترٛاو، پنُن عیال ترٛاو اتھ وادی اندر، ریگِستانس اندر، ییٚتہِ نہٕ کٕہٕنۍ انسان چھُ۔ یہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ حُکُم۔ 83 وُہٕرۍ اولاد ترٛاوُن بیٚیہِ، 83 وُہٕرۍ سوٗزُس رۄبن اولاد، یا 86 وُہٕرۍ یِہوٚے چھُس ترٛاوُن ریگِستانس اندر۔ ییٚلہِ ترٛووُن، سۭتۍ کیٛاہ دیُتنکھ؟ اکھ آبہٕ مشک، بیٚیہِ کھٔزٕر ٹھیلہٕ، یِہوٚے دیُتنکھ تہٕ پانہٕ درٛاو۔ یہِ چھَس بار بار چھَس پنٕنۍ خاندارِنۍ حضرت ہاجرہ علیہا السلام ونان، أسۍ کٔمِس ترٛٲیِتھ؟ أسۍ کٔمِس ترٛٲے ژےٚ وادی اندر؟ اور ییٚلہِ نہٕ یہِ پتھ کُن چھُنہٕ جواب دِوان ابراہیم علیہ السلام کِہیٖنۍ، امہِ پتہٕ چھِس ونان، "اللہ امرک بہذا؟" اے ابراہیم علیہ السلام، کیٛاہ ژےٚ چھےٚ رب العالمین سٕنٛدِ طرفہٕ یہِ حُکم؟ ییٚلہِ یہِ بوٗز ابراہیم علیہ السلام، دوٚپُس، ہاں، یہِ چھُ رب العالمین سٕنٛدِ طرفہٕ حُکم۔ دوٚپُس، تیٚلہِ کرِ نہٕ پروردگار اَسہِ ضایع، تیٚلہِ کرِ نہٕ رب العالمین اَسہِ ضایع کینٛہہ۔ درٛاو ابراہیم علیہ السلام، اما 13 ؤری چھِ گژھان، 13 وُہٕرۍ چھِ ابراہیم علیہ السلام۔ ییٚلہِ وٕچھان چھِ اولاد، 13 وُہُر ووت اولاد، آزمٲیش آیہِ۔ 13 ؤرین چھُ ماجہِ نِش تربیت چھُ موج کران۔ ییٚلہِ آو ابراہیم علیہ السلام واپس اور خواب چھُ وٕچھان، رب کران بیان۔ ییٚلہِ فرماوان، امہِ پتہٕ فبشرناہ بغلام حلیم، ییٚلہِ اَسہِ أمِس بُرُدبار لٔڑکہٕ سٕنٛز خبر دِژ اور امہِ پتہٕ چھُ ییٚلہِ واپس آو، فلما بلغ معہ السعی، ییٚلہِ ابراہیم، یہِ اسماعیل علیہ السلام گوٚو پکنس لایق، دورٕ دورٕ کرنس لایق، دپان 13 وُہُر ییٚلہِ ووت، أمِس پننِس فرزندس ووٚنُن، قال یا بنی، اے میانہِ ٹاٹھہِ گوٚبرا، میانہِ ٹاٹھہِ گوٚبرا، یا بنی انی ارى فی المنام انی اذبحک فانظر ماذا تریٰ۔ اے میانہِ ٹاٹھہِ گوٚبرا، مےٚ وٕچھ خواب، خوابس اندر چھُ وٕچھُم، مےٚ چھُکھ ژٕ ذبح کرُن، مےٚ چھُکھ ژٕ رۄبہٕ سٕنٛدِ وتہِ اندر قربان کرُن۔ فانظر ماذا تریٰ، ژٕ وٕچھ چٲنۍ راے کیٛاہ چھُ۔ ماجہِ کۄس تربیت ٲس کٔرمٕژ اولادس؟ ہاجرہ علیہ السلامن کۄس تربیت ٲس کٔرمٕژ؟ صالح کیٛاہ اوسُن بنوومُت؟ آز تہِ چھِ أسۍ اولادن تربیت کران۔ کۄس تربیت؟ ٹی وی یِچ تربیت، موبایلٕچ تربیت، اور سۄ تربیت یۄس نہٕ مٲلِس ماجہِ پتہٕ بکار چھِ یِوان۔ ییٚلہِ بُتھِ پھِرِ چھُ مول، یہِ اولاد گژھان پننِس مٲلِس ماجہِ، سۄ چھِ آسان سۄ تربیت کٔرمٕژ مٲلۍ ماجہِ۔ کیٛازِ یہِ چھُ آسان مٲلِس ماجہِ قصوٗر۔ حضرت ہاجرہ علیہ السلام کۄس تربیت کٔرمٕژ؟ کیٛاہ ووٚن واپس جواب پنٕنۍ اولادن؟ نیک اولادن، صالح اولاد مۄنگُن رۄبس۔ آز تہِ چھِ اولاد منٛگان، میون اولاد گوٚژھ تھٔز تعلیٖم پرُن، پتہٕ گوٚژھ ڈاکٹر بنُن، پتہٕ بنے بۄکہٕ وَچہِ ژوٗر یا رتہٕ ژوٗر یا بوٚڑ مُلٲزِم، بوٚڑ افسر، پتہٕ بنے بڑِ تھرِ پایہِ آسہِ پتہٕ رُشوت رٹان۔ آز چھِ یِہوٚے نیت مٲلِس ماجہِ۔ آز چھَنہٕ کٲنٛسی نیت کہِ میون نیٚچوٗ گوٚژھ صالح بنُن، یُس پگاہ خدمت کرِ، یُس پگاہ دعا منٛگے میانہِ خٲطرٕ۔ آز چھُ وٕچھِو حال کیٛاہ چھُ، کوٚت وٲژ سۄ تعلیٖم یۄس أسۍ تھٔز تعلیٖم ٲسۍ پننٮ۪ن اولادن دِوان۔ أتھۍ تعلیٖم کِتھ کٔنۍ ژاو تٔلۍ کِسرِ تٔلۍ آب، وۄنۍ چھَنہٕ سۄ تعلیٖم تہِ۔ کوٚت وٲژ تعلیٖم؟ کِتھ کٔنۍ آیہِ یہِ تعلیٖم چھیننہٕ سانہِ بچن نِش؟ کِتھ کٔنۍ گٔے یِم دربٕدر امہِ تعلیٖم نِش؟ کیٛازِ ییٚلہِ اَسہِ رۄب گوٚو مٔشِتھ، اَسہِ دِژ تھٔز تھٔز تعلیٖم پننٮ۪ن اولادن، تہٕ تعلیٖمہِ ہُنٛد حال کوٚت ووت، یہِ چھُ سارنٕے معلوٗم۔ وٕچھِو، آز چھِ ہوٹل تہِ چھِ یَلَے، پارکہٕ تہِ چھِ یَلَے، بازر تہِ چھِ یَلَے، مگر طالبہِ علمن، لۄکٹٮ۪ن بچن ہٕنٛدِ خٲطرٕ چھُ لاک ڈاوُن۔ یہِ چھُ یِہوٚے کِسرِ تٔلۍ آب۔ یہِ چھُ یِہوٚے، یِم گژھن بے خبر روزٕنۍ۔ ییٚلہِ اَسہِ رۄبہٕ سُنٛد کلام ترٛوو، رۄبہٕ سُنٛد فرمان ترٛوو، محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان ترٛوو، اور لڑکہٕ گٔے دربٕدر، اولاد گٔے دربٕدر، یِمن میلہِ نہٕ تعلیٖم۔ مٲلِس ماجہِ تاچھ، کیٛازِ فرماوان محمد عربی صلی اللہ تعالیٰ علیہ وسلم، ہر کانٛہہ بچہٕ چھُ زٮ۪وان فطرت الاسلام، اسلام کِس فطرتس پٮ۪ٹھ، پتہٕ چھُس پنٕنۍ مول موج تربیت کران۔ کیٛاہ تربیت؟ فابواہ یہودانہ او ینصرانہ او یمجسانہ۔ مول چھُس بنان، یا بنایس یہوٗدۍ، نتہٕ بنایس نصرٲنۍ، نتہٕ بنایس آتش پرست۔ سۄے تعلیٖم چھِ أسۍ دِوان اولادن۔ گوٚو یِہوٚے اولاد چھُ پگاہ مٲلِس ماجہِ بُتھِ پھِرِ گژھان۔ مگر وٕچھِو، یہِ چھِ سانہِ خٲطرٕ نصیحت، سانہِ خٲطرٕ تعلیٖم قرآنِ مجیٖد کہِ کۄس تعلیٖم ٲسٕن کٔرمٕژ حضرت ہاجرہ علیہ السلامن پننِس اولادس اسماعیل علیہ السلامس، ییٚلہِ مٲلۍ دوٚپُس ابراہیم علیہ السلامن، اے میانہِ ٹاٹھہِ گوٚبرا، یا بنیا، میانہِ ٹاٹھہِ گوٚبرا، مےٚ ہا وٕچھ خواب، خوابس اندر وٕچھُم، مےٚ چھُکھ ژٕ ذبح کرُن، مےٚ چھُکھ ژٕ قربان کرُن، فانظر ماذا تریٰ، ژٕ وٕچھ چٲنۍ راے کیٛاہ چھِ۔ ژےٚ کیٛاہ چھِ، چٲنۍ راے کیٛاہ چھِ، ژٕ کیٛاہ چھُکھ وَنان اَتھ مُتعلق؟ اولاد تہِ کیٛاہ اوس؟ کیٛاہ ووٚنُس واپس جواب؟ یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ اے میانہِ بابہٕ صٲب، ژٕ کر تہِ ییٚمیُک ژےٚ حُکُم کوٚرُے ذاتِ پاکہِ حضرتِ اللہ جل وعلا۔ یہِ چھا حُکُم آوٕے کرنہٕ، تہِ کر ژٕ۔ ستجدنی ان شاء اللہ من الصابرین۔ عن قریب لبکھ ژٕ مےٚ صبر کرن والیو اندر۔ عن قریب لبہم صبر کرن والیو اندر۔ اولاد کیٛاہ اوس؟ صالح اولاد کیٛاہ اوس؟ مٲلۍ سُنٛد حُکُم مونُن۔ رب العالمین سٕنٛدِ طرفہٕ اوس حُکُم، اولاد چھُ ذبح کرُن۔ اولاد گوٚو اَمہِ خٲطرٕ تیار۔ از تہِ مٲلِس ماجہِ حُکُم چھُ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن کہِ پنُن اولاد پرنٲیہُن نماز، 7 وُہُر واتہِ وۄنۍ أمِس کٔرِو تربیت نمازِ ہُنٛد، اور ییٚلہِ 10 وُہُر واتہِ پرِ نہٕ تہٕ أمِس لٲگِو لوٗر۔ کُس مول چھُ اَمہِ نمازِ ہٕنٛدِ خٲطرٕ لوٗر لاگان؟ تعلیٖم ہٕنٛدِ خٲطرٕ چھُس لوٗر لاگان۔ بٔڑ بٔڑ ڈگری حٲصِل کرنہٕ خٲطرٕ چھُس لوٗر لاگان، بیٚیہِ جایہِ چھُس سوزان، غٲرن نِش چھُس سوزان، پننہِ کورِ غٲرن نِش سوزان، یعنی تَمہِ خٲطرٕ ڈیرٕ بناوان الگٕے۔ یہِ گژھِ تھٔز تعلیٖم پرٕنۍ، یہِ گژھِ ڈاکٹر بنٕنۍ، یہِ گژھِ انجینئر بنٕنۍ، مگر یہِ تعلیٖم چھُس نہٕ دِوان کینٛہہ، یۄس تعلیٖم ہیٚچھنایے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ییٚمہِ تعلیٖم خٲطرٕ چھُنہٕ مول موج تیار، سۄ تعلیٖم دِنہٕ خٲطرٕ چھُنہٕ مول موج تیار کینٛہہ۔ بہرحال، ابراہیم علیہ السلامس واپس دِوان پنُن فرزند جواب، ژٕ ہا لبکھ مےٚ عن قریب صبر کرن والیو اندر۔ امہِ پتہٕ فرماوان، فلما اسلما، اسلما وتلہ للجبین، ییٚلہِ ترٛووُن، یعنی پتھر، اسماعیل علیہ السلام روے کوٚرنس تل کُن۔ پنٕنۍ فرزندن ووٚنُس اسماعیل علیہ السلامن، اے میانہِ بابہٕ صٲب، روے کٔرزٮ۪م بۄن کُن، خبر ژےٚ ما یی میٲنۍ شفقت۔ روے کٔرزٮ۪م بۄن کُن، لٲجزٮ۪م شرٛاکھ۔ ییٚلہِ یہِ شرٛاکھ ہیٚژٕن لاگٕنۍ، رۄبہٕ سٕنٛدِ طرفہٕ آو ناد۔ ونادیناہ ان یا ابراہیم، ناد آو رب العالمین سٕنٛدِ طرفہٕ، یا ابراہیم، اے ابراہیم علیہ السلام، قد صدقت الرؤیا، پوٚز حض کوٚرُتھ خواب ابراہیم علیہ السلام، ژےٚ حض کوٚرُتھ یہِ پوٚزُے خواب۔ اے ابراہیم علیہ السلام، انا کذالک نجزی المحسنین، اور یِتھے کٔنۍ چھِ أسۍ احسان مند لُکن بدلہٕ دِوان۔ یِتھے کٔنۍ چھِ أسۍ احسان مند نیکوکار لُکن بدلہٕ دِوان۔ بہرحال، یِہوٚے حُکُم۔ اَمہِ پتہٕ آو دُم اَن، دُم سوٗز پروردگارن اور کوٚر ذبح ابراہیم علیہ الصلوۃ والسلامن۔ أتھۍ پٮ۪ٹھ کٔر عمل محمد عربی صلی اللہ تعالیٰ علیہ وسلم تہِ۔ تِمن تہِ آو رب العالمین سٕنٛدِ طرفہٕ حُکُم، انا اعطیناک الکوثر۔ اَسہِ حض کوٚر یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم حوض کوثر عطا، فصل لربک وانحر، پس پٔرِو حض پننِس رۄب سٕنٛدِ خٲطرٕ نماز، بیٚیہِ کٔرِو حض قربٲنی یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ان شانئک هو الابتر، تُہُنٛد دشمن حض گژھن نیست نابود۔ یہِ کَمہِ ساتہٕ آو یہِ سورہ شریف نٲزِل کرنہٕ؟ ییٚلہِ پامہٕ دِژکھ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ لوکو ییٚلہِ پامہٕ دِژ، ییٚلہِ مُشرِکو پامہٕ دِژ، کیٛاہ پامہٕ؟ دوٚپُکھ، أمِس نسا روٗد وۄنۍ پتھ کُن ناو ہٮ۪وَن وول۔ ییٚلہِ نہٕ اولادو، یعنی انتقال کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم، کٕہٕنۍ اولاد روٗد نہٕ۔ مُشرِکو دِژ پامہٕ، ہے، أمِس روٗد نہٕ پتھ کُن کٕہٕنۍ ناو ہٮ۪نہٕ وول۔ کٕہٕنۍ نسا ہیٚیہِ ناو محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ کیٛاہ اولاد آسہِ سٲری؟ رب العالمین دوٚپُس، چون ناو گژھن قیامت کِس صُبحس تام لوٗکھ ہیٚنۍ۔ فرماوان چھُس، انا اعطیناک الکوثر۔ اَسہِ حض کوٚر ژےٚ حوض کوثر عطا یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فصل لربک وانحر، پس پٔرِو حض نماز رب العالمین سٕنٛدِ خٲطرٕ، وانحر، بیٚیہِ کٔرِو حض قربٲنی یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ان شانئک هو الابتر، تُہنٛدۍ دشمن حض گژھن نیست نابود یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور أتھۍ پٮ۪ٹھ چھِ اَسہِ تہِ عمل کرٕنۍ۔ فرماوان راوی کران بیان، ییٚلہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہجرت کٔر مدینہ منورس کُن، اور یِمو کوٚر یِمن 10 ؤرین ہجرت کٔر، 10وٕنی ؤرین کوٚر قربان محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ ہر ؤری ٲسۍ قربان کران۔ یِہوٚے حُکُم چھُ مُسلمانن، پنُن پیغمبر محمد عربی صلی اللہ تعالیٰ علیہ وسلم کران کہِ ہر ؤری گژھِ ہر کانٛہہ گرٕ وول قربان کرُن۔ ہر ؤری گژھِ ہر کانٛہہ گرٕ وول قربان کرُن۔ یہِ چھُ حُکُم محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ طرفہٕ۔ اور اتھ قربانس متعلق قۄربان کرنُک طریٖقہٕ تہِ ہاوان۔ أسۍ چھِ بار بار ونان، أسۍ چھِ اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ چھِ تِہنٛدِس مِشنس پٮ۪ٹھ، تِہنٛدِس تتھ فرمانس پٮ۪ٹھ پکُن، تتھ پٮ۪ٹھ عمل کرٕنۍ، ہیٚچھناونُک طریٖقہٕ تہِ، قۄربان کرنُک طریٖقہٕ تہِ ہیٚچھناوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کِتھ کٔنۍ چھُ قۄربان کرُن، یہِ تہِ ہیٚچھناوان حدیث مبارکس اندر محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرماوان، فرمان شداد بن اوس کرن بیان کہ بیان کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، فرمو، إن الله كتب الإحسان على كل شيء، إن الله كتب الإحسان على كل شيء، ہر کُنہِ چیٖزس پٮ۪ٹھ کوٚر احسان کرُن فرض پروردگارن۔ ہر کُنہِ چیٖزس پٮ۪ٹھ چھُ احسان کرُن فرض کوٚرمُت پروردگارن۔ احسان چھُ واریاہ لٹہِ بوٗزمُت۔ اکھ احسان گوٚو یہِ، أن تعبد الله كأنك تراه، کہِ تُہۍ کٔرِو عبادت تِتھ کٔنۍ زن تہِ وٕچھُن تُہۍ پروردگار۔ اَسہِ چھُ قۄربٲنی کرٕنۍ، اَسہِ چھُ تِتھے کٔنۍ قۄربٲنی کرٕنۍ، یو زن تہِ آسہِ اَسہِ پروردگار وٕچھان۔ یعنی قۄربٲنی ہُنٛد خاص خیال تھاوُن۔ کیازِ فرمووُکھ، احسان گوٚو یہِ کہِ تِتھ کٔنۍ کٔرۍزیو عبادت زن تہِ وٕچھُن تُہۍ پروردگار۔ فإن لم تكن تراه فإنه يراك۔ اگر نہٕ تُہۍ رۄب وٕچھُن، اگر نہٕ تُہۍ اللہ تعالیٰ وٕچھُن، زانُن گژھِ اَسہِ چھُ وٕچھان ذاتِ پاکہِ حضرت اللہ جل و علا۔ یہِ کوٚرُکھ احسانس ترجم محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ییٚتٮ۪تھ کرن بیان، ہر کُنہِ چیٖزس پٮ۪ٹھ احسان کرُن چھُ فرض۔ امہِ پتہٕ فرماوان، فإذا قتلتم فأحسنوا القتلة۔ اگر کانٛہہ قتل آسہِ کرُن، یعنی قتل قصاص آسہِ ہیوٚن، قتلس چھُ آمُت اسلامی، یعنی اسلامس اندر قتلس چھُ قتل۔ فرماوان چھُ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، کٲنٛسہِ شخصن کوٚر قتل اور أمِس چھُ بدلہٕ قتل تھوٚمُت اسلامن، شریعتن۔ فرماوان، فإذا قتلتم فأحسنوا القتلة۔ ییٚلہِ کانٛہہ قتل کٔرِو، سُہ کٔرۍزیون بہتریٖن انداز قتل، أمِس گژھِ نہٕ سختی یِنۍ، أمِس واتنٲیزیو آرام۔ وإذا ذبحتم، ییٚلہِ ذبح کٔرِو کانٛہہ تہِ جانوار، کۄکُر پوٗت مٲرِو، کَٹھ مٲرِو، داند مٲرِو، اوٗنٹ مٲرِو، کانٛہہ تہِ چیٖز مٲرِو، أمِس پٮ۪ٹھ کٔرۍزیو احسان۔ وإذا ذبحتم فأحسنوا الذبحة، بہتریٖن انداز کٔرۍزیون ذبح۔ یہِ نہٕ أمِس سختی واتنٲیِو، یہِ نہٕ أمِس ژھٹہٕ ژھٹہٕ کرنٲیِو۔ اور آز چھُو تُہۍ وٕچھان، ییٚمہِ ساتہٕ کۄکر کٕنن وول چھُ کۄکُر ماران، یہِ چھُ کۄکرس کھَے کران تہٕ بالٹیٖنس منٛز چھُس دِوان دٲرِتھ، پٮ۪ٹھ چھُس کران ٹھانٛڈ، اور سُہ کۄکر پوٗت چھُ آسان ژھٹہٕ ژھٹہٕ کران۔ مگر وٕچھِو، رحمتاً للعالمین کیٛاہ گوٚو؟ فرماوان، یُتھ نہٕ أمِس ذبیحس، أمِس کۄکر پوٗتِس یا جانورس سختی واتنٲیِو، یہِ نہٕ ژھٹہٕ ژھٹہٕ کرنٲیِو، یہِ کٔرۍزیو مُکمل کھورن تل بنٛد، یُتھ نہٕ أمِس واتنٲیزیو آرام۔ فإذا ذبحتم فأحسنوا الذبحة، ییٚلہِ ذبح کٔرِو، یہِ کٔرۍزیو بہتریٖن انداز ذبح، یہِ گژھِ نہٕ ژھٹہٕ ژھٹہٕ کرُن کینٛہہ، أمِس واتنٲیزیو آرام۔ اگرچہِ شرٛاکٕے آسہِ ییٚتہِ تیز کرٕنۍ، شرٛاکھ کٔرۍزیو تیز، شرٛاکھ بنٲیزیو تیز، ادٕ کٔرۍزیو أمِس جانورس کھَش۔ اور ییٚلہِ کھَش کٔرِو، یہِ تہٕ أمِس برونٛٹھ کنہِ، کٲنٛسہِ جانورس برونٛٹھ کنہِ کھَش، ییٚلہِ اتھ شرٛاکہِ ٲسِو پھَش دِوان، أمِس برونٛٹھ کنہِ ٲسۍزیو نہٕ پھَش دِوان۔ دپان، اکہِ ساتہٕ اوس اکھ صاحب اکھ، اکھ صاحب صٲب اکھ، أمۍ اوس جانور پتھر پومُت، پتھر پویِس ٲس گردنہِ پٮ۪ٹھ تھٲومٕژ لتھ، اور شرٛاکہِ ٲس أمۍ سٕنٛدِ برونٛٹھ کنہِ پھَش دِوان۔ نظر پیٚیہِ کائنات کِس امام محمد عربی صلی اللہ تعالیٰ علیہ وسلمس۔ فرمویکھ، اے ذبح کرن والہِ شخصا، کۭتیاہ لٹہِ مارِہن یہِ ذبح، یعنی یہِ چاروٲے، کۭتیاہ لٹہِ کرِہن یہِ ذبح، یعنی یہِ جانوار؟ یہِ چھُ أمِس شرٛاکہِ دِوان أمۍ سٕنٛدِ برونٛٹھ کنہِ پھَش، منع کوٚرُکھ برونٛٹھ کنہِ دِنۍ أمِس جانورس برونٛٹھ کنہِ شرٛاکہِ پھَش، اتھ کوٚر منع محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ فرمووُکھ، ییٚلہِ جانور ذبح کرُن، آرام واتنٲیزیو، یہِ کٔرۍزیون مُکمل بنٛد، صحیح گٔنٛڈۍزیون رزو سۭتۍ، کیازِ أمِس پٮ۪ٹھ کٔرۍزیو احسان، أمِس واتنٲیزیو آرام، اگرچہِ شرٛاکھٕے پیٚیہِ تیز کرٕنۍ۔ اور امہِ پتہٕ فرماوان پروردگار، یہِ کٔمِس کٔمِس اندر چھُ بٲگراوُن وۄنۍ ماز؟ سورہ حجس اندر بیان کران، فرماوان، فكلوا منها وأطعموا البائس الفقراء، بائس الفقير۔ اور یہِ کھیٚیِو یہِ ماز، اور بیٚیہِ کھیٛاونٲیہُکھ تِم، یِم فقراء چھِ، غریٖب چھِ، مسکیٖن چھِ، یِمنٕے اندر کٔرۍزیو یہِ تقسیٖم۔ یہِ چھُ بیان کران در سورہ حج پروردگار، كلوا منها وأطعموا البائس الفقير۔ کھیٚیِو ماز، بیٚیہِ واتنٲیِو غریٖبن تا، مسکیٖنن تا، یتیٖمن تا، ہر کٲنٛسہِ شخصس تا واتنٲیزیو، یعنی غریٖبن تہِ دیٖزیو، مسکیٖنن تہِ واتنٲیزیو ماز۔ امہِ پتہٕ بیان کران محمد عربی صلی اللہ تعالیٰ علیہ وسلم یہِ ماز ذخیرٕ تھاونس متعلق کران بیان۔ گۄڈٕنیتھ اوس نہٕ ترٛٮ۪ن دۄہن علاوٕ اجازت دِوان محمد عربی صلی اللہ تعالیٰ علیہ وسلم ماز تھاونُک۔ یعنی تمہِ ساتہٕ، تمہِ وقتہٕ دِژاکھ نہٕ ترٛٮ۪ن دۄہن علاوٕ ماز تھاوُن گرس اندر کینٛہہ، مگر تمہِ پتہٕ کوٚرُکھ بیان، "كلوا وتزودوا وادخروا۔" فرمووُکھ، "كلوا"، کھیٚیِو اور ذخیرٕ تہِ کٔرِو، زادِ راہ تہِ بنٲیِو، سفرٕ خٲطرٕ تہِ تھٲیِو یہِ مال۔ مسلم شریف یہِ حدیث مبارک۔ سفر ییٚلہِ کٔرِو، یہِ تُلِو، یعنی امہِ منٛز ہیٚکِو تُہۍ سفرٕ خٲطرٕ تہِ ماز تُلِتھ۔ مگر آز کوٚت کرِ مسلمان سفر؟ آز کوٚت گژھِ مسلمان سفر کرنہٕ، ییٚلہِ اسہِ مسلمانن خٲطرٕ، خاص کر کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن ہٕنٛدۍ وتہٕ آیہِ تنگ کرنہٕ؟ مسلمان کوٚت کرِ سفر؟ یہِ کرِ سفر پہلگام تام، یہِ کرِ سفر، یعنی ویرناگ تام، یہِ کرِ گُلمرگہِ تام سفر، مگر سُہ گُلمرگہِ تام، پہلگام تام تہِ آسنس وتہِ، رٹنس پرٛژھٕ گٲر آسٮ۪س دۄن جاین، ژورن جاین۔ کیٛازِ؟ أمِس چھُنہٕ آرام تہٕ أمِس چھُنہٕ سکوٗن، أمِس آسہِ پکڑ ظٲلمہٕ سٕنٛدِ طرفہٕ، أمِس آسہِ پرٛژھٕ گٲر ظٲلمہٕ سٕنٛدِ طرفہٕ۔ یہِ سفر کرِ تہٕ کوٚت کرِ؟ أسۍ مسلمان، أسۍ سفر کرو، کوٚت کرو سفر؟ مگر بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرماوان کہِ سفرٕ خٲطرٕ تہِ ہیٚکِو یہِ، اور تُہۍ تھٲیِو ذخیرٕ تہِ، یعنی تُہۍ ہیٚکِو یہِ فرجس اندر تہِ تھٲیِتھ، کٲشِر پٲٹھۍ وَنو، فرجس اندر تھٲیِو، ییٖتِس کالس پوشہِ تیٖتِس کالس، یا تٔلِتھ چھِ أسۍ تھاوان، مال چھِ بناوان، ترٛۄنٛگِس چھِ تاران، یہِ تہِ چھِ اجازت۔ امہِ برونٛٹھ اوس نہٕ اجازت، مگر پتہٕ دیُت محمد عربی صلی اللہ تعالیٰ علیہ وسلمو اجازت یہِ ذخیرٕ تھاونہٕ خٲطرٕ۔ فرجس اندر تھاوو یا تٔلِتھ تھاوو یہِ ماز، اتھ چھُ اجازت محمد عربی صلی اللہ تعالیٰ علیہ وسلم طرفہٕ۔ بہرحال، بوٚڑ مقصد چھُ یی کہِ یہِ قربٲنی چھِ کرٕنۍ، یہِ چھِ کرٕنۍ رۄب سٕنٛدِ رضا خٲطرٕ، رۄب سٕنٛدِ رضا خٲطرٕ۔ اسہِ چھُ پرُن، "إن صلاتي"، بے شک میٲنۍ نماز، "ونسكي"، میٲنۍ قربٲنی، "ومحياي"، میون زندٕ روزُن، "ومماتي"، میون مرُن، "لله رب العالمين"، تٔمِس رۄب سٕنٛدِ خٲطرٕ یُس تمام عالمیٖنُک پالن وول، تمام عالمیٖنُک رۄب چھُ۔ اَمے خٲطرٕ، "إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين"۔ یعنی میٲنۍ نماز، میٲنۍ قربٲنی، میون مرُن، میون زیُن رۄب سٕنٛدِ خٲطرٕ۔ یہِ گژھِ مُسلمانس گۄڈٕ عقیٖدٕ توحیٖد درُست آسُن۔ ییٚمِس عقیٖدٕ توحیٖد درُست آسہِ، تٔمۍ سٕے گژھِ قربان قبوٗل در دربارِ حضرت اللہ جل وعلا۔ کانٛہہ تہِ عمل ٲسِن، کانٛہہ تہِ عمل ٲسِن اِنسان کران، اور گۄڈٕ گژھِ آسُن توحیٖد درُست، عقیٖدٕ توحیٖد گژھِ آسُن درُست۔ کیٛازِ بیان فرماوان پروردگار قرآنِ مجیدس اندر فرماوان کہِ اللہ تبارک و تعالیٰ ہس نہ چھُ واتان أمِس چاروٲے سُنٛد خوٗن، نہ چھُ واتان أمِس چاروٲے سُنٛد ماز، صرف چھُ رب العالمینس واتان کیٛاہ؟ تقویٰ۔ کوتاہ چھُ تقویٰ گُزار یہِ مُسلمان، کوتاہ چھُ تقویٰ گُزار یہِ قربان کرن وول، یہِ کوتاہ چھُ پرہیزگار، أمِس کوتاہ چھُ خوفِ خۄدا۔ یِہوٚے چھُ مقصد رب العالمینس، یہِ تقویٰ گُزار۔ تقویٰ گُزٲری، نہ چھُ ماز واتان، نہ چھُ خوٗن واتان رۄبس۔ أسۍ چھِ ماز کھٮ۪وان پانس، خوٗن ژھٕنان ترٲوِتھ۔ رب العالمینس چھُ تقویٰ ضروٗرت۔ تقویٰ چھُ رب العالمینس واتان۔ کوتاہ چھُ یہِ مُتقی تہٕ پرہیزگار اِنسان، کوتاہ چھُ رب العالمین سُنٛد وفادار یہِ اِنسان۔ لہذا گژھِ مُسلمان گۄڈٕ پنُن عقیٖدٕ درُست کرُن، پنُن عقیٖدٕ سنبھالُن، ادٕ چھُ یہِ عمل قبوٗل در دربارِ حضرت اللہ جل و علا۔ نتہٕ گژھِ اِنسانس ہباء منثورا عملن، سُہ کۭژاہ تہِ عملہٕ کرِ، سُہ کۭژاہ تہِ عملہٕ کرِ، راتس دۄہس کٔرِن کانٛہہ عمل، عقیٖدٕ آسٮ۪س نہٕ درُست، تتھ بنہِ ہباء منثورا۔ یہِ چھُ رۄب کران بیان قرآنِ مجیدس اندر۔ سُہ کیٛاہ گوٚو ہباء منثورا؟ مُفسر کران بیان، دپان ییٚمہِ ساتہٕ آفتابٕچ زُو چھِ پٮ۪وان کُنہِ دارِ وُلہِ کِنۍ، تتھ زُژِ اندر چھِ تِم آسان تِم ریزٕ ہِش پکان، نِچہِ نِچہِ ریزٕ ہِش پکان۔ فرماوان تِہنٛدٮ۪ن عملن گژھِ سۄے ریزن ہٕنٛز بوج وُڑوٕنۍ گرد، ییٚمِس نہٕ عقیٖدٕ توحیٖد درُست آسہِ، ییٚمِس نہٕ صحیح آسہِ نیت، ییٚمِس نہٕ پوٗرٕ بھروسہٕ، یقیٖن تہٕ ایٖمان آسہِ اللہ تعالیٰ ہس پٮ۪ٹھ، تِہنٛدٮ۪ن عملن چھَنہٕ شوب۔ لہذا گژھِ مُسلمان گۄڈٕ پنُن عقیٖدٕ سنبھالُن، عقیٖدٕ درُست کرُن۔ گۄڈٕ چھُ وٕچھُن سیٖرت ابراہیم علیہ الصلوۃ والسلامن۔ کۭژاہ ییٚلہِ توحیٖدٕچ دعوت دِژ، بار بار چھُ سورہ شریٖفن اندر توحیٖدٕچ دعوت۔ گۄڈٕ گژھِ مسلمانس توحیٖدٕے درست آسُن۔ أسۍ چھِ بار بار پران لا الہ الا اللہ، مگر اَسہِ چھُ بنوومُت اَسہِ کوٗٹ کلمہٕ۔ أسۍ چھِ ییٚمہِ ساتہٕ کوٗٹِس دَکہٕ دِمو، گاڑِ دَکہٕ دِمو، أسۍ چھِ پران لا الہ الا اللہ، لا الہ الا اللہ، مگر سمجھ چھُنہٕ اَسہِ یِوان۔ وٕچھِو، امیر کبیر رحمت اللہ علیہ تہِ چھِ اَسہِ ہیٚچھناوان توحیٖد اوراد اندر، لا الہ الا اللہ غیاث المستغیثین۔ اللہ تبارک و تعالیٰ ورٲے چھُنہٕ کٕہٕنۍ تہِ فریاد بوزن وول، کٕہٕنۍ چھُنہٕ فریاد بوزن وول اللہ تبارک و تعالیٰ ورٲے۔ لہذا گژھِ مسلمان گۄڈٕ پنُن عقیدٕ درست کرُن، امہِ پتہٕ چھُس ہر کانٛہہ عمل قبول در دربارِ حضرت اللہ۔ پروردگارس منٛگو، سانہِ پروردگار، اَسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ دِ قرآن سمجھنُک توفیق، حدیث مبارک سمجھنُک توفیق۔ آمین یا رب العالمین۔ گزٲرِش چھم یہِ کہِ بۄنہٕ کنہِ اَسہِ سٲیِل اکھ چھُ، یہِ چھُ سٮ۪ٹھاہ بٮ۪مار، دۄنوَے بۄکہٕ چھِس یعنی خراب گٔمژٕ، أمِس کٔرِو بھرپوٗر مدد۔ اکھ صاحب اَسہِ روزِ بۄنہٕ کنہِ، تٔمِس کٔرۍزیو بھرپوٗر مدد۔ اللہ تبارک و تعالیٰ دیو سانٮ۪ن بیمارن سۄ شفا، اَسہِ أنٛدرِمٮ۪ن بیمارن سۄ شفا، بیٚیہِ مسجد ہِنٛدِ خٲطرٕ تہِ کٔرۍزیو بھرپوٗر مدد۔ اللہ تبارک و تعالیٰ کرِ تُہنٛدٮ۪ن گرن تہِ مدد۔ اللہ تعالیٰ ہس منٛگو، اے سانہِ پروردگار، اَسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ آو اسلامُک بہار، اَسہِ آو اسلامُک بہار، اَسہِ آو اسلامُک بہار، اَسہِ آو آزٲدی ہُنٛد بہار، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے پروردگار، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے پروردگار، مسلمان کرُکھ آزاد، مسلمان کر ظُلمہٕ تل آزاد۔ اے سانہِ پروردگار، مسلمان کرُکھ ظُلمہٕ تل آزاد۔ اے سانہِ پروردگار، اَسہِ آو اسلامُک بہار، اَسہِ آو آزٲدی ہُنٛد بہار، اَسہِ آو آزٲدی ہُنٛد بہار، اَسہِ آو قرآنُک بہار، اَسہِ آو حدیثن ہُنٛد بہار۔ اے سانہِ پروردگار، اَسہِ دِ قربان کرنُک توفیق۔ سون یہِ عمل کٔرۍزِ قبوٗل پننہِ دربار، قربان کرُن کٔرۍزِ قبوٗل پننہِ دربار، تِتھے کٔنۍ یِتھ کٔنۍ قبوٗل کوٚرُتھ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اے سانہِ پروردگار، تمام کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ والٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلٕچ ہدایت، بزرگن کر پنٕنۍ دستگیری، بزرگن کر پنٕنۍ دستگیری۔ یِم وٕنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرکھ دوٗر، اگر کانٛہہ سختی چھکھ، سۄ کرکھ دوٗر۔ اے سانہِ پروردگار، یِم چانہِ وتہِ اندر شہید گٔے، تِہنٛزٕ قبرٕ شہلاو، تِہنٛزٕ قبرٕ شہلاو مغفرت سۭتۍ، تِہنٛزٕ قبرٕ شہلاو مغفرت سۭتۍ۔ تِہنٛدٮ۪ن لواحقن دِ صبر کرنُک توفیق، تِہنٛدٮ۪ن لواحقن دِ صبر کرنُک توفیق۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمو سوز شفا، یِم ہسپتال اندر بیمار تِمو سوز شفا۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، تمام بیمارن سوز شفا، تمام بیمارن سوز شفا۔ اے سانہِ پروردگار، اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت۔ اے سانہِ پروردگار، مسلمان بناوکھ پانہٕ ؤنۍ دوست دوست، بوے بوے۔ اَسہِ دِ یہِ قرآن سمجھنُک توفیق، حدیث مبارک سمجھنُک توفیق۔ آمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بارک اللہ۔